کورِ ہٕنٛز لایف کیٛاہ چھِ آسان یار، چھُنہ؟ کِہیٖنۍ۔ پرٛٮ۪تھ کانٛہہ مانہِ، یہِ چھِ مےٚ پننی کوٗر، یہِ چھِ مےٚ پننی بیٚنہِ۔ تیٚلہِ گژھِ نہٕ زٕہٕنۍ لڑٲے۔ آ، یہِ اللہ اکبر۔ ماشاء اللہ۔ آرام سۭتۍ، آرام سۭتۍ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲلِم ٹھیٖک۔ آز چھِ میٲنۍ بیٚنہِ خانٛدر۔ اکھ وِلاگ بنوو مےٚ، سُہ بناوو بہٕ لانٛگ 8-10 مِنٹ۔ لیکن مےٚ سوٗنٛچ اگر بہٕ سُہ لانٛگ بناو، اَسہِ چھِ تھوڑا گژھان گرِ پرابلم پتہٕ ویٖڈیو اپلوڈ کرنس منٛز، یعنی نیٹ ورک چھُ واریاہ لو آسان۔ تہٕ مےٚ سوٗنٛچ اتھ بناو بہٕ بیٛاکھ پارٹ، یعنی پارٹ سیکنڈ۔ مےٚ سۭتۍ چھِ وٕنکیٚنس احسان بھائی۔ احسان بھائی، وَن سا۔ ژٕ کیٛاہ چھُکھ وَنان؟ بس یُتُے وَنان کہِ بیٚنہِ گٔژھ گژھٕنۍ آباد۔ باقی خۄدا صٲب کٔرِنۍ ہر کٲنٛسہِ کورِ آباد، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز بیٚنہِ۔ وِلاگ سٹارٹ کرنہٕ برونٛٹھ چھُو تۄہہِ یِہوٚے رِکویسٹ، اگر تُہۍ میٲنِس فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ اگر تُہۍ میٲنۍ یوٗٹیوٗب چینل کٔرِو سبسکرایب یا فیس بُک پیج کٔرِو فالو، تُہۍ روٗزِو میٲنۍ سوشل میٖڈیا فیملی سۭتۍ جُڑِتھ۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ ماشاء اللہ۔ آرام سۭتۍ، آرام سۭتۍ۔ کھیوٚوُتھ نا لوٗکَن ہُنٛد، اَدٕ کیٛاہ گژھِ؟ ژےٚ کھیوٚوُتھ عمرے۔ تو جی بھائی، ابھی کھانا وغیرہ ہو گیا۔ ابھی ہم یہاں پہ تھوڑا سا ریسٹ کریں گے۔ بَتَس اوسا مَزٕ؟ آ، بِلکُل۔ مَزٕ اوس بوٚڑ۔ زبردست مَزٕ اوس بَتَس۔ کوٚت گوٚو، کوٚت گوٚو؟ رَژھ کانٛہہ؟ وَلہ؟ ژےٚ ما چھُے وَنُن کینٛہہ؟ زبردست مَزٕ اوس بَتَس مگر۔ زبردست اوس مَزٕ بَتَس۔ کھیوٚو نا لُکہٕ ہُنٛد خوٗن۔ مطلب، اَسہِ کھیوٚو بَتہٕ پھوٚل اَکھ، دَپان چھِ راسِک، تۄہہِ کھیوٚو لُکہٕ ہُنٛد خوٗن۔ روٗد لوگُن زبردست، تُہۍ ہیٚکِو وٕچھِتھ۔ تہٕ بہٕ چھُس یَتھ یَپٲرۍ نٲلۍ کَڑان، تُہۍ ہیٚکِو وٕچھِتھ، کھۄر گٔے مےٚ خراب۔ یَتھ کَڑٕ بہٕ اَصٕل پٲٹھۍ نٲلۍ، تاکہِ آب گژھِ سایڈَس کُن، نَتہٕ اَژِ سایبانَس اَندَر۔ وٕنکیٚنَس چھِ میٛٲنۍ حالت پوٗرٕ خراب، تُہۍ ہیٚکِو وٕچھِتھ مےٚ کیٛاہ گوٚو۔ پَلو گٔے سٲری أدٕرۍ۔ تہٕ بہٕ چھُس کران یَپٲرۍ کٲم۔ مےٚ چھُنہٕ وٕنکیٚنَس کٕہٕنۍ پوشان، ہیٚلٕپ چھُنہٕ کٕہٕنۍ کران۔ یِم مےٚ فرٛٮ۪نٛڈ ٲسۍ، تِم ژٔلۍ خبر کور، گٔے چکرَس، بہٕ ترٛووہَس کُنُے زوٚن ییٚتہِ۔ اگر ہُم پٲٹھۍ تہِ بَرِ گٔنٛڈوِتھ أسۍ۔ بَرِ ہُم پٲٹھۍ تہِ أسۍ گٔنٛڈوِتھ تہِ سۄ تھٲوِتھ پٮ۪ٹھ۔ ترٛوو سا مانا پَتہٕ یہِ۔ اور تھاو أنٛدرٕ اَکھ۔ فون آسہِ نہٕ وَسہِ۔ یورٕ آسہِ نہٕ، یَپٲرۍ آسہِ اَتھ تھوڑا کَڑُن وۄنۍ۔ یہِ چھِ سیتھی بھایَس سۭتۍ، سیتھی بھایَس فرٛٮ۪نٛڈ۔ تو تُہۍ وٲتوا تٔمِس رِلیٹِو کِنہٕ؟ نہ، فرٛٮ۪نٛڈ، فرٛٮ۪نٛڈ۔ فرٛٮ۪نٛڈ۔ تُہۍ کَتہِ چھِو روزان؟ پَٹن۔ پَٹنہٕ چھِو تُہۍ روزان۔ آ۔ اچھا، تُہۍ ؤنِو مےٚ یہِ کہِ ییٚلہِ بیٚنہِ چھِ کران خانٛدر، تَمہِ وِزِ کیٛاہ چھِ گژھان فیٖل؟ آ، ؤنِتھ چھَنہٕ۔ تَنہٕ پٮ۪ٹھ چھُنہٕ اِنسان سونٛچان کینٛہہ کہِ مطلب بیٚنہِ گژھِ جُدا یِتھ پٲٹھۍ، ہا؟ نہ چھِ اوکُن سَنان۔ ییٚلہِ پَتہٕ ٹایم چھُ واتان، پَتہٕ چھِ ؤنِتھ ژھٮ۪نان۔ یہِ چھِ مےٚ وٕنکیٚنَس پَتہ یار، ژےٚ کیٛاہ ٲسی گژھان۔ مےٚ کیٛاہ چھُ گژھان وٕنکیٚنَس۔ باقی پننٮ۪ن بیٚنٮ۪ن تہِ گژھِ عزت کرُن۔ واریاہ زیادٕ۔ باقین کورٮ۪ن تہِ گژھِ عزت کرُن۔ باقین کورٮ۪ن تہِ گژھِ پننہِ بیٚنہِ سمجھِنۍ، ساروِیَن گژھِ عزت کرُن۔ عزت کرُن، ریسپیکٹ کرُن۔ کورِ ہٕنٛز لایف کیٛاہ چھِ آسان یار، چھُنہ؟ کِہیٖنۍ۔ گۄڈٕنیتھ چھِ أکِس گرس منٛز زٮ۪وان، پتہٕ چھِ گرِکۍ رچھان تٔمِس، واتان سۄ 20 ؤرِش، 18، 19، 20، پتہٕ چھِ تٔمِس خانٛدر کران۔ خانٛدر کران۔ بیٚکِس گرس منٛز پٮ۪وان گژھُن، تَتہِ بدل مول موج۔ بدل مول موج۔ کیٛاہ چھِ آسان کورِ ہٕنٛز زندگی؟ تٔمِس چھُ پٮ۪وان تِہُنٛد مطلب ماحول وٕچھُن، کَمہِ آیہِ چھِ یِم، مطلب، نتہٕ چھِ آسان کانٛہہ أمیٖر کوٗر، سُہ گژھِ غریٖب خاندانس منٛز، یا غریٖب کوٗر، سُہ گژھِ أمیٖر خاندانس منٛز۔ سانہِ طرفہٕ چھِ پرٛٮ۪تھ کٲنٛسہِ یِہوٚے رِکویسٹ کہِ ییٚلہِ سٲنۍ کوٗر گژھِ کُنہِ گرس منٛز، تٔمِس گژھِ عزت واتُن۔ تٔمِس گژھِ عزت واتُن۔ ییٚلہِ اَسہِ کٲنٛسہِ ہٕنٛز کوٗر اَنُن، تٔمِس تہِ گژھِ عزت واتُن۔ مطلب، نۄش چھِ اَسہِ اَنان وغیرہ، تٔمِس تہِ گژھِ عزت واتُن۔ اگر پرٛٮ۪تھ کانٛہہ مانہِ، یہِ چھِ مےٚ پننی کوٗر، یہِ چھِ مےٚ پننی بیٚنہِ، تیٚلہِ گژھِ نہٕ زٕہٕنۍ لڑٲے۔ آ، یہِ چھِ کوٗر، زٕہٕنۍ گژھِ نہٕ لڑٲے۔ تو باقی ہمیشہ گژھِ کورٮ۪ن عزت کرُن، بیٚیہِ کٔرِن خۄدا صٲب پرٛٮ۪تھ کٲنٛسہِ کورِ آباد۔ آباد۔ تَمہِ پاسہٕ کٔرِن سانٮ۪ن بیٚنٮ۪ن تہِ۔ بس پٔکِو، پٔکِو۔ ہے، پٮ۪ٹھ کَتہِ چھُ؟ درٛاے، درٛاے۔ سُہ کَتہِ چھُ بیٚٹھ؟ خانٛدرُک یُس وِلاگ اوس، تَتھ بَنٲے مےٚ زٕ پارٹ۔ اگر تۄہہِ گۄڈٕنیُک پارٹ آسیو وٕچھنَے، تُہۍ ہیٚکِو میٛانہِ چَنلہِ منٛز وِزِٹ کٔرِتھ، تُہۍ ہیٚکِو سُہ پارٹ تہِ وٕچھِتھ۔ باقٕے مےٚ چھِ اُمید تۄہہِ آسیو آزُک وِلاگ پَسنٛد آمُت۔ اگر آزُک وِلاگ پَسنٛد آو، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب۔ یُتھُے تُہۍ میٛٲنۍ چَنل کٔرِو سبسکرایب، فیس بُک پیج کٔرِو فالو، تُہۍ روٗزِو میٛٲنِس سوشل میٖڈیا پلیٹ فارمَس سۭتۍ جُڑِتھ۔ وۄنۍ دِیِو بٲیِس اِجازت۔ اللہ حافظ۔